اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ یِتھ کٔنۍ وٲتۍ أسۍ شریمد بھگوت گیتا جی ہُنٛد دھیان کران کران 18مہِ ادھیاے ہٕنٛدِس 29مِس شلوکس پٮ۪ٹھ۔ 26، 27 تہٕ 28، یِمن ترٛٮ۪ن شلوکن منٛز پوٚر اَسہِ ساتوِک، راجسی تہٕ تامسی کرتا پُرشن ہٕنٛدۍ لکشن۔ سورُے چھُ بھگوان ویژھناوان یتھ 18مہِ ادھیایہِ منٛز، کیازِ یتھ چھُ سنگرہِت سار کوٚڑمُت سارے ادھیایہِ ہُنٛد۔ اور وۄنۍ چھُ تَمہِ سارکُے رژھِ نہ رژھِ نہ کران سٲرسٕے بھگوان بیٚیہِ ویژھناے۔ 29مِس منٛز چھُ بھگوان وۄنۍ بُدھی تہٕ دھرتی، بُدھی تہٕ دھیریہ، اَمِکۍ ترٛوِدھ بھید، ترٛےٚ بھید، تَمیُک وننہٕ خٲطرٕ پرستاونا۔ یہِ شلوک چھُ 29م، یِتھ کٔنۍ یہِ پرو أسۍ، تُہۍ تہِ کٔرِو۔ بُدھے بھیدم دھرتیشچیو گُناتسترٛیوِدھم شృणु۔ پروچیمانم اشیشیण پرتھکتین دھننجیہ۔ بیٚیہِ پرو یہِ شلوک 29م۔ بُدھیربھیدم دھرتیشچیو گُناتسترٛیوِدھم شృणु۔ پروچیمانم اشیشیण پرتھکتین دھننجیہ۔ 29مہِ شلوکُک ارتھ چھُ یِتھ کٔنۍ کہِ ہے دھننجے، بھگوان ونان ارجُنس کُن، دپان چھُس، ہے دھننجے، وۄنۍ بوز سا ژٕ گُنو انسار بُدھی تہٕ دھرتی ہٕنٛدِ ترٛیٚیہِ پرکارٕکۍ بھید الگ الگ روٗپہٕ سان مےٚ نِش ژٕ، یِم زن میانہِ دٔسۍ پوٗرٕ روٗپہٕ سان وننہٕ چھِ وٕنکیٚنس یِوان۔ یِم ونے ژےٚ بہٕ پوٗرٕ امیُک بھید، دھرتی تہٕ بُدھی ہٕنٛدۍ الگ الگ ترٛےٚ بھید۔ یہِ چھُ بھگوان ونان یتھ شلوکس منٛز۔ سٲری کرم چھِ وِچار پوٗروک کرنہٕ یِوان۔ تِمن کرمن ہٕنٛدِس وِچارس منٛز چھِ بُدھی تہٕ دھرتی، بُدھی تہٕ دھیریہ، یِم چھِ کرم سنگرہ کارنٕچ پردھانتا آسنہٕ کِنۍ۔ وۄنۍ چھُ بھگوان برونٛٹھ کُن اَمِکۍ بھید وَنان۔ اَتھ منٛز چھُ ییٚتھۍ ادھیاے ہٕنٛدِس 18مِس شلوکس منٛز چھُ کرم سنگرہٕکۍ ترٛےٚ ہیتو آمٕتۍ وننہٕ۔ اکھ گوٚو کرن، کرم تہٕ کرتا، یِم پٔرۍ اَسہِ۔ یِمن منٛز چھُ کرم کرنہٕ سۭتۍ، کرم کرنُک یُس زن اِندری آدِ کرن چھِ، تِمن ہُنٛد ساتوِک، راجس تہٕ تامس، یِم ترٛےٚ بھید چھِنہٕ تتھ منٛز۔ تِمن اِندرین منٛز چھِ بُدھی ہٕنٛز پردھانتا آسان، اس لیے چھِ سارے اِندری بُدھی انُسارٕے کٲم تہِ کران۔ ییٚتنس چھِ بُدھی ہٕنٛدِ بھیدٕ سۭتۍ کرنن ہُنٛد بھید آمُت وننہٕ۔ بُدھی ہٕنٛدِ نِشچیُک وِچار دٕرٛڑتایہِ سان ٹھیٖک پٲٹھۍ تھاون وول، پننہِ لکشہِ سۭتۍ یُس نہٕ وِچلِت گژھِ، تتھ چھِ دھارناے ونان۔ تتھ دھارنا شکتی، یۄس چھِ دھارن شکتی، تٔتھۍ چھُ ناو دھرتی۔ دھرتی ارتھات دھارن شکتی، ارتھات دھرتی بِنا چھِ بُدھی پننِس نِشچیس پٮ۪ٹھ درٛڑ ہٮ۪کان چھنہٕ روٗزِتھ، اسی لیے چھُ بُدھی سۭتۍ سۭتۍ دھرتی تہِ ترٛےٚ بھید آمُت ضروٗری وننہٕ۔ سانکھیہ یوگس منٛز چھِ بُدھی تہٕ دھرتی ہٕنٛز خاص آوشکتا آسان۔ پرماتماہس پراپتی ہٕنٛدۍ یِم تہِ انیہ سادھن چھِ، تِمن منٛز چھِ بُدھی تہٕ دھرتی سٮ۪ٹھاہ آوشکتا۔ اس لیے چھِ گیتا جی منٛز بُدھی تہٕ دھرتی دۄنوٕنی سۭتۍ سۭتۍ آمُت ورنن کرنہٕ۔ مۄنُشہِ یہِ کینٛژھا کران چھُ، سُہ چھُ بُدھی پوٗروکٕے سُہ کران، سوٗنٛچِتھ سمجھِتھ کران، کُنہِ کاریَس منٛز پرٛورت گژھان۔ تتھ کاریَس منٛز پرٛورت گژھنس پٮ۪ٹھ چھِ تٔمِس دھیریٕچ سٮ۪ٹھاہ ضروٗرت آسان۔ تٔتھۍ چھِ دھارن شکتی ونان۔ اگر دھرتی شریشٹھ آسہِ، دھیریہ شکتی تیز آسہِ تہٕ نِشچیت آسہِ، تہٕ تٔمِس چھُ بُدھی تہِ نِشچِت کٔرِتھ لکشہِ نِش چھنہٕ وِچلِت گژھان۔ یتھ شلوکس منٛز چھِ بُدھی تہٕ دھرتی شبد۔ یہِ کمہِ تتوُک واچک چھُ تہٕ اَمِکہِ گُنن ہٕنٛدِ انُسار ترٛےٚ ترٛےٚ بھیدٕکۍ پرکارٕکۍ بھید سمپوٗرنتایہِ سان وِبھاگ پوٗروک بوزنہٕ خٲطرٕ چھُ بھگوان کران آگیا مہاتما ارجُنس۔ بُدھی کیٛاہ گٔے؟ بُدھی شبد چھُ ییٚتٮ۪تھ نِشچے کرنٕچ شکتی اکھ، وِشیش نِشچے کرنٕچ شکتی، تتھ چھِ بُدھی ونان۔ یتھ زن انتہکرن تہِ ونو أسۍ۔ 20مِس، 21مِس تہٕ 22مِس شلوکس منٛز ییٚمہِ گیانٕکۍ ترٛےٚ بھید آمٕتۍ چھِ وننہٕ، سۄے چھِ بُدھی سۭتۍ اُتپن گژھن وول گیان، یعنی بُدھی ہٕنٛز وృتی وِشیش، تہٕ یِہے بُدھی چھِ امیُک کارن اکھ۔ تہٕ 18مِس شلوکس منٛز گیان شبد کرم پریرنایہِ انترگت یُس وننہٕ آو، تتھ چھُ بُدھی ہُنٛد گرہن کرنٕکۍ نامہٕ سۭتۍ کرم سنگرہس منٛز آمُت وننہٕ۔ یِہوٚے چھُ گیانُک تہٕ بُدھی ہُنٛد بھید۔ ییٚتنس چھُ کرم سنگرہس منٛز ورنِت کرنن ساتوِک، راجس، تامس بھیدن ہٕنٛز بھلی بھانتی ٹھیٖک ٹھاک سمجھنہٕ خٲطرٕ پردھان کرن بُدھی ہٕنٛدۍ ترٛےٚ بھید بھگوان یژھان ونُن۔ دھرتی شبد چھُ دھارن کرنٕچ شکتی وِشیش، تمیُک ناو گٔے دھرتی۔ یہِ چھِ بُدھی ہٕنٛز اکھ وృتی اکھ، اکھ لہر اکھ۔ مۄنُشہِ کُنہِ تہِ کریایہِ یا بھاوس امی شکتی سۭتۍ دٕرٛڑتا پوٗروک چھُ دھارن کران۔ امی کارنہٕ چھُ سُہ کرنس انترگت یِوان۔ 27مِس شلوکس منٛز چھُ ساتوِک کرتہٕکۍ لکشنٕچ دھرتی شبدُک پریوگ آمُت کرنہٕ۔ امہِ سۭتۍ چھُ یہِ سمجھنٕچ گُنجٲیش اسہِ گژھان کہِ دھرتی چھُ کیول ساتوِکٕے۔ اَمِکۍ چھِ ترٛےٚ بھید۔ یِہے کتھ سمجھاونہٕ خٲطرٕ چھِ ییٚتنس امہِ پرکرنس منٛز دھرتی ہٕکۍ ترٛےٚ بھید بھگوان یژھان ونُن۔ دھننجیا، بھگوان چھُ ونان ارجُنس دھننجیا۔ الگ الگ ناوو سۭتۍ چھُ سمبودھت کران۔ کُنہِ جایہِ پارتھ، کُنہِ جایہِ ارجُنٕے، کُنہِ جایہِ کونتیہ، کُنتی پُتُر تہٕ کُنہِ جایہِ دھننجے۔ دھننجے کیٛازِ چھُ أمِس وٕنکیٚنَس وَنان؟ دھننجے کیٛاہ گوٚو؟ ییٚمہِ ساتہٕ پانڈوو راجسوی یگیہ کریو، تَمہِ ساتہٕ کٔر ارجُنن واریاہن رازن پٮ۪ٹھ جیٖت حٲصِل۔ تِمن پٮ۪ٹھ ییٚلہِ جیٖت کٔر تٔمۍ، سٮ۪ٹھاہ دھن کوٚر تٔمۍ ایکترت تِمن نِش۔ واریاہ دھن۔ تِم ژٔلۍ پتہٕ تِم باقٕے رازٕ أڑۍ یہِ، تہٕ تِمن نِش یُس دھن روٗد، سُہ دھن اوٚن پتہٕ ارجُنن، تٔمِس پیوٚو ناو دھننجے۔ وۄنۍ چھُ بھگوان ارجُنس ونان کہِ پننہِ سادھنایہِ منٛز ساتوِکی بُدھی تہٕ دھرتی گرہن کٔرِتھ گُناتیٖت تتوٕچ پراپتی کرنُے چھُ واستوِک دھن۔ دھننجے مطلب وننُک چھُ ییٚتٮ۪تھ أمِس بھاو، وُنیُک تام ووٚن نہٕ دھننجے باقین شلوکن منٛز، الگ الگ ؤنۍ بھگوانن، مگر ییٚتٮ۪تھ پیوٚو ونُن أمِس دھننجے اَمہِ سببہٕ کہِ دھنس سۭتۍ چھُ ییٚتٮ۪تھ وابستگی۔ یِتھ کٔنۍ ونان چھِ، رام نام چھُ ساروی کھۄتہٕ بوٚڑ دھن، کرشن ناو چھُ ساروی کھۄتہٕ بوٚڑ دھن، بھگوان ناو چھُ ساروی کھۄتہٕ بوٚڑ دھن۔ میرا بائی چھِ گٮ۪وان بڑٕ سُریلی آوازِ منٛز اتھ مُتعلق۔ پایو جی میں نے رام رتن دھن پایو، پایو جی میں نے رام رتن دھن پایو۔ میرا دیوی چھِ ونان کہِ یہِ ہسا کوٚر مےٚ پراپت اکھ دھن اکھ۔ یہِ چھُ رام نامُک دھن، کرشن ناوُک دھن، یتھ نہٕ ژوٗر ہیٚکہِ نِتھ، ڈاکوٗ ہیٚکہِ نِتھ، نار ہیٚکہِ زٲلِتھ، واو ہیٚکہِ سُکھٲوِتھ، کانٛہہ چیٖز خطرٕ چھُنہٕ۔ یُس دۄہ کھۄتہٕ دۄہ چھُ بڑن وول دھن۔ تہٕ یِہوٚے چھُ واستوِک دھن آسان۔ اگر انسان گہرٲیی سان سونٛچہِ، اگر انسان پٔہرس کھنٛڈس بیٚہہِ، دھیان دِیہِ کہِ یُس دھن مےٚ کموو، یہِ نہ چھُ، کوتاہ پرِورتن گوٚو اتھ، روٗد تہِ نہٕ کِہیٖنۍ، خرٕچ تہِ گوٚو سورُے، روزان تہِ چھُنہٕ کِہیٖنۍ، یِوان تہٕ گژھان چھُ۔ مگر رام نامُک دھن اگر مےٚ میلہِ، یہِ چھُ تیُتھ دھن اکھ یُس نہٕ کم گژھِ زانٛہہ، بلکہِ بڑِ یہِ دۄہ کھۄتہٕ دۄہ۔ اور یہِ چھُ تیُتھ دھن یُس ییٚتہِ تہِ یی بکار اَسہِ، وَتہِ تہِ یی بکار اَسہِ، تہٕ تَتہِ تہِ یی بکار اَسہِ، پرلوکس منٛز تہِ یی بکار۔ ییٚتیُک دھن یُس چھُ، یہِ چھُ خٲلی ییٚتِتھٕے یوتن بس۔ اَتہِ اورٕ چھُ یہِ أتتھٕے ژھٮ۪نان ساتھ اَمیُک۔ یِتھ کٔنۍ پریوارس سۭتۍ ساتھ ژھٮ۪نان چھُ، یِتھ کٔنۍ رشتہٕ دارن سۭتۍ ساتھ ژھٮ۪نان چھُ، یِتھ کٔنۍ بنٛدٕ باندھون سۭتۍ ساتھ ژھٮ۪نان چھُ، تِتھَے کٔنۍ چھُ اَتھ دھنس سۭتۍ تہِ ساتھ ژھٮ۪نان سورُے۔ یہِ تہِ چھُ روزان ییٚتی۔ مگر اگر رام نامُک دھن آسہِ پراپت کوٚرمُت، سُہ دھن چھُ سۭتۍ پکان برابر برابر۔ ہریتی اکشرদ্ویم۔ بھگوان سٕنٛدۍ زٕ اکشر چھُ اکھ بوٚڑ دھن اکھ۔ تی چھُ ییٚتنَس بھگوان ارجُنَس یژھان وَنُن کہِ دھننجے، دَن ہسا کوٚرُتھ ژےٚ تِمن رازن نِش پراپت، یِمن پٮ۪ٹھ ژےٚ جیٖت کٔرٕتھ حٲصِل۔ ٹھیٖک ہے چھُ، ژٕ بنیوکھ دھننجے، مگر بھگوان چھُ ارجُنس ونان، سادھنایہِ منٛز تہِ چھُکھ ژٕ بڑٕ تیز، ژےٚ چھے ساتوِک بُدھی۔ تہٕ دھرتی، دھرتی گوٚو دھیریہ گرہن کٔرِتھ، ژےٚ چھُے دھیریہ کرنٕچ شکتی تہِ۔ تہٕ یہِ دھیریہ کرنٕچ شکتی تہٕ ساتوِک بُدھی تہٕ گُناتیٖت تتوٕچ پراپتی کرنُے ہسا چھُ واستوِک دھن اصلی۔ اس لیے ہے دھننجے، ژٕ روز یہِ واستوِک دھن دھارن کران۔ یہِ چھےٚ نہ کیول تٔمسٕے خٲطرٕ یوت بھگوان یہِ دِوان چیتنا، بلکہِ سارنٕے خٲطرٕ کہِ تُہۍ تہِ کٔرِو یِہوٚے، أسۍ تہِ کرو یِہوٚے رام نامُک دھن، کرشن ناوُک دھن، شِو ناوُک دھن، بھگوان ناوُک دھن۔ یِہوٚے رٹو پننہِ جولی منٛز۔ یوٗتاہ یوٗتاہ یہِ اتھ دھنس، یوٗتاہ یوٗتاہ اتھ لول برو، تیوٗت تیوٗت بڑِ یہِ زیادٕ زیادٕ۔ اور یوٗتاہ یوٗتاہ اتھ سۭتۍ أسۍ زیادٕ آسکت گژھو، اتھ رام نام کِس دھنس سۭتۍ، تیوٗت تیوٗت گژھِ پرماتما پراپتی نزدیٖک۔ اس لیے چھُ بھگوان ونان ساکشات پٲٹھۍ أمِس، دپان چھُس، ژےٚ چھے دھننجے ناوٕچ سارتھکتا۔ دھننجے چھُنہٕ سہل کتھ ونُن۔ بھگوان چھُ اتھ دِوان أمِس پوٗرٕ سرٹیفکیٹ اکھ کہِ ژےٚ چھے سارتھکتا امِچ، دھننجے آسنٕچ۔ بُدھِربھیدم دھرتیश्چৈव گُناتسترٛیوِدھم شృणु۔ دھرتی شبد دھارن کرنٕچ شکتی یۄس چھِ، یہِ چھِ بُدھی ہٕنٛز اکھ ورتی اکھ۔ ییٚتٮ۪تھ چھُ بھگوان ونان گُنو انسار بُدھی تہٕ دھرتی ہٕنٛدۍ ترٛےٚ ترٛےٚ بھید سمپوٗرنتایہِ سان وِبھاگ پوٗروک سُننہٕ خٲطرٕ، بوزنہٕ خٲطرٕ ونان بھگوان، یہِ بھاو چھُ امیُک مطلب کہِ بہٕ ہسا چھُس ژےٚ بُدھی تتو تہٕ دھرتی تتوٕکۍ لکشن دۄنوٕنی ہٕنٛدۍ، بُدھی تتوٕکۍ تہِ تہٕ دھرتی تتوٕکۍ لکشن، یُس زن ستو گُن، رجو گُن تہٕ تمو گُن، یِمو ترٛیٚیو گُنو کہِ سمبندو سۭتۍ ترٛیٚیہِ پرکٲرۍ چھُ۔ بُدھی تتو تہِ تہٕ دھرتی تتو تہِ، اتھ چھِ ترٛٮ۪نوٕنی گُنن ہُنٛد سمبند تہٕ امہِ سۭتۍ پوٗرن روٗپ سان تہٕ الگ الگ ونے ژےٚ بہٕ یہِ۔ اس لیے ساتوِک بُدھی تہٕ ساتوِک دھرتی دھارن کرنہٕ خٲطرٕ تہٕ راجس تامس تیاگ کرنہٕ خٲطرٕ ژٕ کر یِمن دۄنوٕنی تتون سمست لکشنن ساودٲنی سان بوز ژٕ یِم بہٕ ونے ژےٚ۔ بُدھِربھیدم دھرتیश्چৈव گُناتسترٛیوِدھم شృणु۔ بھگوان چھُ ونان کہِ بُدھی چھِ اکھ تہٕ دھرتی تہِ چھِ اکٕے، دھیریہ تہِ۔ پرنتو گُنن ہٕنٛزِ پردھانتایہِ سۭتۍ، گُن گٔے یِمے ستو گُن، رجو گُن تہٕ تمو گُن، یِہنٛزِ پردھانتایہِ سۭتۍ چھِ اتھ بُدھی تہٕ دھرتی، ساتوِک، راجس تہٕ تامس یِم ترٛےٚ بھید آمٕتۍ وننہٕ۔ ہے دھننجے، بہٕ ہسا کرے اتھ ژےٚ ٹھیٖک ٹھیٖک وِویچن تہٕ ژٕ بوز ساودھٲنی سان، دھیان دِتھ۔ بُدھی ہٕنٛدۍ تہِ وَنے ژےٚ بہٕ ترٛےٚ بھید تہٕ دھرتی ہٕنٛدۍ، دھیریِکۍ تہِ وَنے ژےٚ بہٕ ترٛےٚ بھید۔ سادھارن درشٹی سۭتۍ چھُ وُچھنس پٮ۪ٹھ دھرتی یۄس زن چھِ، دھرتی تہِ چھِ بُدھی ہُنٛدُے اکھ گُن باسان۔ بُدھی ہُنٛد اکھ گُن ٲسِتھ تہِ چھِ دھرتی بُدھی سۭتۍ الگ تہٕ وِلکھشن اکھ۔ وِلکھشن اکھ۔ کیازِ کہِ دھرتی چھِ سویم ارتھات کرتاہس منٛز روزان۔ اتھ دھرتی کہِ کارنے چھُ منُش بُدھی ہُنٛد ٹھیٖک ٹھیٖک اُپیوگ ہٮ۪کان کٔرِتھ۔ دھرتی گوٚو دھیریہ۔ یوٗتاہ شریشٹھ تہٕ ارتھات ساتوِک آسہِ، سادھکہٕ سٕنٛز سادھنایہِ منٛز چھِ بُدھی تہِ تِژھٕے سِتھِر روزان، یوٗتاہ أمِس دھیریہ آسہِ، درٛڈ آسہِ۔ سادھنایہِ منٛز بُدھی ہٕنٛز سِتھرتا ییٖژاہ ضروٗری چھِ، تیٖژاہ آوشکتا چھِ منٕچ سِتھرتا چھَنہٕ تیٖژ، ییٖژ بُدھی ہٕنٛز ضروٗرت چھِ۔ کیول چھِ انشس منٛز انِما، گرِما سِدھی یِم چھِ، تِمن پراپتی منٛز چھِ منٕچ سِتھرتا ضروٗری۔ پرنتو پارمارتھِک اُنتی منٛز بُدھی پننہِ اُدیشس پٮ۪ٹھ سِتھِت گژھنٕچ زیادٕ ضروٗرت۔ بُدھی سۭتۍ یُس پنُن دھییہ چھُ، لکشہِ چھُ، ٹھیٖک ٹھیٖک چھُ سمجھس منٛز یِوان، تہٕ دھرتی سۭتۍ چھُ کرتا سویم تتھ لکشس پٮ۪ٹھ درٛڑ روزان۔ سادھک گۄڈٕنیتھ کُنہِ تہِ باوُک، کُنہِ تہِ آچرن وول ٲسۍتن، ارتھات پٲپی سے پٲپی یا دُراچاری سے دُراچاری کیازِ آسہِ نہٕ؟ بھگوان چھُ ونان، وارٕ گژھِ دھیان تھاوُن، سُہ ہسا چھُ مےٚ تہِ ہٮ۪کان پرماتمہٕ پراپتی توتہِ کٔرِتھ۔ اگر سُہ دھرتی تہٕ بُدھی کٲم ہیٚیہِ، اُدیشس پٮ۪ٹھ درٛڑ روزِ، تٔمۍ سٕنٛدۍ سٲری پاپ چھِ نشٹ گژھان۔ اگر سادھک پننہِ سادھنایہِ منٛز دٕرٛڑتایہِ سان لگہِ، اس لیے چھِ یِمن دۄنوٕنی ہُنٛد بھید زاننٕچ آوشکتا اَسہِ۔ بھگوان چھُ ونان مہاتما ارجُنس، گُنو انسار بُدھی تہٕ دھرتی ہٕنٛدۍ ترٛےٚ ترٛےٚ بھید ونے ژےٚ بہٕ۔ ژٕ بوز ساودھٲنی سان کہِ بہٕ چھُس ژےٚ بُدھی تتوٕکۍ تہٕ دھرتی تتوٕکۍ لکشن یِمن ترٛٮ۪ن گُنن کِنۍ سمبنٛدٕ سۭتۍ ونان، پوٗرٕ روٗپ سان الگ الگ۔ ژٕ تھاو صرف دھیانٕے یوت تہٕ بوز۔ پرٛوچماناشیشیݨ پرٛتھکتوین دھننجے۔ پرٛتھکتوین گوٚو تَمِکۍ بھید الگ الگ ٹھیٖک پٲٹھۍ وَنے ژےٚ بہٕ۔ بُدھی تہٕ دھرتی ہٕنٛدِس وِشیَس منٛز کیٛاہ کیٛاہ بھید چھِ، تِم بوزناوَتھ ژٕ۔ پرٛوچمانم اشیشیݨ۔ پرٛوچمانم اشیشیݨ گوٚو، پرٛوچمانم گوٚو وننس منٛز یِنہٕ وول۔ یہِ وننہٕ یی پرٛوچمان۔ اشیشیݨ گوٚو سمپوٗرنتایہِ سان۔ بھگوان چھُ ونان کہِ بُدھی تہٕ دھرتی ہٕنٛدِس وِشیَس منٛز زاننٕچ یۄس یۄس آوشکت کتھ چھِ، سۄ ونے ژےٚ بہٕ پوٗرٕ پوٗرٕ۔ تمہِ پتہٕ روزِ نہٕ بیٚیہِ دُبارٕ ژےٚ بیٚیہِ کینٛہہ زاننٕچ آوشکتا تتھ منٛز کِہیٖنۍ تہِ۔ دُبارٕ کیٛاہ چھُ، سُہ چھُنہٕ پتہٕ ضروٗرت کِہیٖنۍ تہِ۔ یِمن ہُنٛد بھید کرے ژےٚ بہٕ سپشٹ، دھرتی تہِ تہٕ بُدھی تہِ۔ یہِ چھُ 29ہِم شلوک۔ پتہٕ وٕچھو 30ہمِس منٛز کیٛاہ چھُ بھگوان برونٛٹھ کُن ونان۔ کرشنم وندے جگت گُروم۔